نو ییٚتیو موٚزوٗر در چانہِ کھۄتہٕ زیادٕ زینان، سُہ ہو راتھ دۄہ آسان حالہِ حٲران۔ نو ژےٚ نو ریٚتۍ چھے وسان نکھٕ قرض دٲری، وَلہٕ واپس گرِ کر زٔمیٖندٲری۔ گُلزار صٲب۔ سُہ درٛاوٕے اوٗرۍ۔ کوٚت گوٚو، کوٚت؟ سُہ واتی گرے، گرے۔ وَلہٕ پھیر یُکُن، پھیر یُکُن۔ یہِ کَس سۭتۍ چھُکھ اورٕ کَتھ کَران؟ کٲنٛسہِ اوس یہِ، أمِس اوس یہِ۔ کُس؟ اَتہِ چھُ ٹھُلہٕ ڈَبہٕ۔ ژٕ کَپٲرۍ آکھ؟ بہٕ آوُس دروازٕ کِنۍ۔ نہ، دروازٕ ییٚمہِ اَندٕ۔ نو، اَدٕ لَگہِ ہا وۄنۍ تہِ ژےٚ یَپٲرۍ تہِ چھُے بیٛاکھ دروازٕ، زہرے چھُے مٔشِتھ گوٚمُت، دوٚپمَے۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، پاسہِ لِلا، مےٚ چھا تَمہِ ساتہٕ کینٛہہ گۄناہ گٔمٕتۍ؟ کَمہِ ساتہٕ؟ ہَتو رۄپیَس 50,000 نِتھ نِکہٕ دوران۔ نی یَمَے۔ تَنَے شُر تہِ ژےٚ ووتُے سیکنڈ ایئرَس پَرنہِ۔ بہٕ چھُس یی دَپان، بَلاے لَگَے۔ بہٕ تہِ آوُس صحیح تنگ۔ پونٛسہٕ دِ واپس۔ وادٕ بہٕ، مےٚ چھِ گژھان زَرٮ۪ر نِرِ کِنۍ۔ ہتا زَرٮ۪ر چھِ گژھان، بہٕ ژھٕنَے یَتھ مٮ۪نٛگہِ ٹاس، بہٕ پھاٹناوَے مٮ۪نٛگ۔ مےٚ وَن تہٕ کَتھ، مےٚ کر دِکھ ژٕ پونٛسہٕ؟ مےٚ ووٚنُے ژےٚ پَرُس چھِ، بہٕ دِمَے پگاہ، آز تہِ چھُس یہِ وَنان پگاہ۔ ژٕ کیٛازِ چھُکھ نہٕ سَمجھان؟ دوٚپ مےٚ پگاہ دِمَے۔ ہتا یہِ پگاہ یی کر؟ پگاہ ہاو۔ ژٕ چھُکھ مےٚ کِہیٖنۍ زینان تیٚلہِ۔ مےٚ گٔے کٲم، مےٚ پھسے چیک، چیک دِ سُترٕ باپٲرۍ۔ سۄ گٔے باؤنسر۔ باؤنسر؟ اوا۔ بہٕ چھُسے یپٲرۍ دپان جنابِ من، ژٕ دِکھ پونٛسہٕ واپس تہٕ گوٚو ٹھیٖک۔ دِکھ نہٕ، بہٕ تُلناوَتھ تھانہٕ والٮ۪ن اَتھِ، بہٕ ژٹناوَے تلہٕ پٔتۍ یِتھ پٲٹھۍ مےٚ ژھیٚنۍ تلہٕ پٔتۍ وُگراے سۭتۍ۔ یہِ کیٛاہ؟ کٲنٛسہِ چھُنا وَنان قرض دارس آیہِ تلہٕ پٔتۍ گٔہ قرضہٕ مٔنٛگۍ مٔنٛگۍ، مےٚ وٕچھ تہٕ مےٚ مۄکلے چپٕنۍ تہٕ کھۄرن ہٕنٛدۍ چنہٕ آز باسیو مےٚ چھُ ژےٚ سۭتۍ غدر کوٚرمُت، غدر۔ ژےٚ واتنی پنٕنۍ 50، کوتاہ اوس چون؟ ہتو 50 ہو۔ 50,000، ژےٚ واتنی گرے۔ پٔتمہِ لٹہِ تہِ لیوٗکھُتھ نا، نو گرٕ کیٛاہ، تِمن کیٛاہ زنٛگہٕ چھا پکان پکان یِن؟ مےٚ ووت بوزان پٔتِم 9 ؤری تِم واتن گرے۔ پُشراو ژٕ زاتس، پگاہ یِمہٕ بہٕ پانے، اکھتُے ؤنۍ زِ بابی۔ بہٕ ہا ژھٕنہٕ ہا بہٕ، مےٚ کیٛازِ دِتی ژےٚ تمہِ ساتہٕ تِم پونٛسہٕ؟ بہٕ کتھ تاونس لوٚگُس؟ تہٕ یہِ چھُ اورٕ دُنیاہس یہِ بِداد۔ ہتو دُنیاہس نا، مےٚ ژےٚ سۭتۍ چھُ باقیو ؤری۔ تِمن تہِ چھُنا مےٚ سۭتۍ دوٚپمٕے۔ بوز لگیا، پگاہ ؤنۍ زِ بابی چایہِ دام تھاوُن دوٚر پہم اَکہِ۔ تورے بہٕ ہا ترٛاوَے ہوٗنۍ یَلہٕ، بہٕ ہا کھیٛاناوَتھ ہونٮ۪ن اَتہِ۔ اچھا، پٔژھۍ چھِی نا رَٹٕنۍ، تھاو۔ ہتا نا، لگے نو بہٕ تھاونا صُبحن لِپٹن چاے کۄکر پوٗت ستھ سِنۍ۔ پگاہ پرٛارکھ ژٕ مےٚ 12، 1، 2۔ یِہوٚے 2:30 بجے تھایکھ ژٕ پگاہ بتہٕ پھوٚلہ ریڈی۔ کٔژِ بجہِ ہِنٛز؟ دۄہلہِ ہاو 2:30 بجے۔ مےٚ دوٚپ روتلہِ منٛز۔ 2:30 بجہِ ووتُس بہٕ، رۄپیَس 50,000 کرے ژےٚ بہٕ حوالہٕ۔ یا پٔزی؟ پٔزی، پٔزی۔ نتہٕ گژھے بہٕ بٔلۍ خامہ خواہ مجبوٗر، بہٕ ژھٕنَے یہِ دَبہٕ تُلِتھ، بہٕ مۄکلاو۔ لعنت 50,000 بٔلۍ مۄکلی زُو۔ نیر پُشرا، پُشرا۔ یہِ دِ نظر یَتھ کُن، کٔرۍ زِ وۄنۍ لحاظ۔ مےٚ وٕچھ۔ مےٚ حظ چھِ گژھان خبر کیٛاہ ڈیٹ۔ ہتا خبر کیٛاہ حظ چھِ گژھان، لُکو دَپان یہِ زہرِ باورٕ۔ چھِ اَتہِ فی الحال۔ کَتھو کِنۍ؟ نو، صُبحن چھِی نا ژےٚ ترٛاوٕنۍ پونٛسہٕ، مےٚ چھُنا بینکَس تام تہِ گژھُن۔ اگر رَٹہٕ بیٚیہِ پونٛسہٕ، 50,500۔ نو، پُشرا، یِم 500 چھےٚ پَتہٕ اَتھِ یِوان۔ مگر یہِ تھٲیزِ یاد۔ بیٚیہِ چھُ رۄپیہِ 1,000۔ ہتا یہِ تَتھ أنۍ زِ چَپٕنۍ پانَس۔ سُہ تھاو ژٕ مےٚ لیٖکھِتھ، أنۍ زِ چَپٕنۍ۔ نیر۔ ہتا تُل، ہتا مےٚ چھِ پَے، فقیٖر اِنسان آسہِ۔ تھاوَے ژےٚ لیٖکھِتھ۔ ہُم 50,000 کھیٚیہِ مےٚ۔ بوٗزتھا، 9 ؤری وٲتی وَنان، پگاہ، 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 یہِ پگاہ کر یی ژےٚ؟ پگاہ ہاو۔ یہِ کر چھِ کٲم، پگاہ تھٲیزِ پونٛسہٕ، اَصل تہٕ نتہٕ یِمَے بہٕ زنان ہٮ۪تھ، بہٕ بیٚہمَے گرِ ییٚتہِ مَنڈوَس منٛز۔ زنان کۭژاہ، وٲنٛسہِ کۭژاہ چھے؟ ییٖزیو، ییٖزیو پگاہ دۄشوَے بٲژ۔ ہاے خۄدا، کَتہِ چھِ لُکَن خٲطرٕ بَنیمٕتۍ مارکیٹ؟ بہٕ نیرٕ ہا مارکیٹ کُن چکرا دِنہِ، اورٕ چھِ آسان لُکھ۔ آز دِمٕے بہٕ، آز دِمہٕ بہٕ چکرا نٮ۪بر کُن۔ کر سا پانہ کینسلٕے، یورٕ کُس تام چھاتہِ ہُنٛد پیشنٹ۔ رشتہٕ دارو۔ اما أمۍ کیٛاہ کٔر ژاسٕے، ژاسٕے ہیوٚت تہٕ تَنہٕ پٮ۪ٹھ چھُ نوٚنُے۔ یہِ کوٚر خبر کٔمۍ مذاق۔ آز دِمٕے بہٕ نٮ۪بر کُن چکرا تہِ بلاے سٲرسٕے۔ اما یہِ کۄس بلایا چھِ اتٮ۪ن؟ خۄدایا۔ ہے تُہۍ۔ وارے چھُکو، وارے۔ السلام علیکم۔ بھائی، توٗرۍ درٛایاس گرے گرے، ژےٚ کیٛازِ دِژٕتھ تکلیٖف پانہٕ؟ ژٕ وَن تہٕ مےٚ اکھ چیٖز، دارِ کوتاہ؟ 50,000۔ 30,000 چیٚیَتھ ژےٚ چاے، خٲلی چھُکھ دۄہے یِوان گرے، نو پونٛسہٕ دِ۔ چٲنی درٛے درٛایاس بہٕ توٗرۍ۔ توٗرۍ یِنٕچ چھَنہٕ ضوٚرَتھٕے، ژٕ دِ پونٛسہٕ۔ مےٚ دوٚپ، بہٕ وَنَے یی کہِ آز گوٚو نہٕ ارینج کینٛہہ، پگاہ روٗزِ ریڈی۔ اچھا۔ پگاہ واتنی ژےٚ پَنٕنۍ پونٛسہٕ دۄدٕ سۭتۍ چھٔلِتھ۔ یہِ ووت مےٚ پٔتِم 1.5 ؤری بوزان، یَنہٕ ژےٚ مےٚ پونٛسہٕ دِتی۔ نو، ژٕ ما چھُکھ بیٚکُن، مےٚ ووٚنُے ژےٚ آز پگاہ۔ تہٕ وۄنۍ کر مہربٲنی، نظر دِ۔ تُل 50 ٲسۍ نا، دِ 50 تہٕ ژھٕنُس نار 50، ژھٕنُس۔ واتناوَتھ، واتناوَتھ ژٕ بہٕ پونٛسَن پٮ۪ٹھ۔ ژےٚ چھُے نا مےٚ پٮ۪ٹھ بھروسہٕ؟ نہ، رَس نہٕ۔ 50 چھِ نا مےٚ نِمٕتۍ؟ اَوا۔ 75 دِمَے ژےٚ بہٕ، نہ، مےٚ دِ 75۔ بہٕ چھُسے یورَے دِوان 50 ژےٚ، مےٚ دِ 50۔ چھُے نا خۄداے سُنٛد سوال، ترٛاو یِم 50 تہِ۔ دَپو، بہٕ کُس ہو ترٛٹھ ژھٕنہٕ پننِس گرس، نو، بہٕ تہِ چھُس موٚزوٗرۍ دارٕے۔ پُشراو تیٚلہِ، دوٚپُے نا، تہٕ بہٕ تہِ سوزے ژےٚ پونٛسہٕ دۄدٕ سۭتۍ چھٔلِتھ۔ رۄپیَس 500 ما چھِ ییٚتہِ؟ کیٛازِ؟ دۄد چھُم نا اَنُن، صُبحن چھُے نا ژےٚ دۄدٕ سۭتۍ چھٔلِتھ سوزٕنۍ پونٛسہٕ لگان۔ رۄپیَس 500 ہے لگنی۔ لگن نا، لگن، لگن۔ آز چھُے دۄد دۄہ۔ پگاہ یی۔ پگاہ، مہربٲنی کٔرِتھ۔ پگاہ ووتُس بہٕ 2، 2:30، 3۔ 3 بجہِ تھٲیِو تُہۍ چایہِ دام، ڈوٚڈ پَہَم لِپٹن چاے۔ بہٕ چھُس نہٕ ہُم پیٖس کھٮ۪وان کینٛہہ، کوکونٹ أنۍزیو۔ تہٕ بہٕ ووتُس توٗرۍ۔ تُل، ٹھیٖک۔ اگر نہٕ ژٕ توٗرۍ ووتُکھ، تیٚلہِ ووتُس بہٕ یوٗرۍ۔ بہٕ نَے آسہٕ ییٚتی۔ اَسا برونٛٹھ کُن۔ ہا، موسم چھُ آز وُہٕرۍ شیٖرِتھ۔ ژٕ ژَٹ 70,000۔ ژٕ وَن تو مےٚ اَکھ کَتھ۔ اگر ژےٚ راتھ شامَن تھوٚوُتھ لفظ، دِتِتھ کیٛازِ نہٕ؟ مےٚ ٹوٹھ نیوٗ پرٛیویٹ ہسپتال، سُہ تھوٚو تِمو پٕرزٕ پٕرزٕ کھوٗلِتھ۔ دوٚپُکھ، یوٚتام نہٕ وۄنۍ پونٛسہٕ اَنَکھ، توٚتام ہٮ۪کہون نہٕ یہِ جوٗڑِتھٕے۔ نہ، جوڑنَس کُس گٔے؟ چون ٹوٹھ جوڑناوَن بہٕ۔ نو، ژٕ کیٛاہ ڈاکٹر چھُکھا پونٛسہٕ زٕ دِ؟ مہربٲنی۔ کوتاہ اوس چون، کوتاہ اوس؟ 1.5 لَچھ۔ 1.5 لَچھ۔ 1.5 لَچھ۔ ہیوٚر مےٚ آو کَشُن، بہٕ نا چھُس پونٛسہٕ ژھانٛڈان، دوٚپمے، 1.5 لَچھ دارَے ژےٚ بہٕ۔ بوز سا، ژےٚ کیٛاہ ووٚنُے مےٚ راتھٕے؟ نو، دوٚپُتھ پگاہ شامَن دِمَے۔ پگاہ شامَن، بہٕ وٕنکٮ۪ن تہِ چھُس، بہٕ چھُس لفظ، زبان گٔے مےٚ پتھر کی لکیٖر۔ سُہ اوس آز شامَن دیُن ژےٚ۔ ناو، پگاہ شامَن ووٚن مےٚ نا راتھ۔ نو گوٚو پگاہ کَتہِ گژھِ وۄنۍ؟ أزۍ اوسُے نا لفظ ژےٚ۔ نو، مےٚ ووٚنُے نا ژےٚ راتھ پگاہ شامَن، ژےٚ کیٛازِ چھُے نہٕ فِکرِ؟ مہربٲنی کٔرِتھ رۄپیَس 50,000 وٕنکٮ۪س۔ ٹوٹھٕنۍ جان بچاو ہا بہٕ وٕنکٮ۪س۔ 50,000؟ 50 دِتہٕ۔ 50,000، 50,000 دِمے ژےٚ بہٕ۔ نو پتہٕ کر؟ ژےٚ چھا پَے، مےٚ اوس وُنہِ رۄپیَس 2 لَچھ ٲسۍ یِم چَندَس۔ یِمو ٲس گٲڑۍ اَکھ ٲس مےٚ فاینانسَس پٮ۪ٹھ، تَتھ بٔرِم 2 لَچھ تٔتھی نقدو نقد، مےٚ دوٚپ گٲڑۍ مۄکلاوُن۔ تَتھ چھُ پَگاہ درٛال پَکان۔ تٔمِس دِمَن بہٕ سُہ 9.5 لَچھَن، 9.5 لَچھ، 1.5 لَچھ رۄپیہِ ترٛاوَے بہٕ صُبحَس۔ 1.5 لَچھ چھا ضوٚرَتھ کِنہٕ حالات دِمَے بہٕ پونٛسہٕ رۄپیَس 2-3 لَچھ تھایَکھ ٹوٹھَس لَگہِ۔ نہ، مےٚ دِیِو پننی ڈۄڈ، اَکھ 40 دِتہٕ۔ پگاہ ووتُس بہٕ 2:30، 3، 4، 4:30۔ اکھ چیٖز چھُنہ۔ 5 بجے پگاہ آسکھا گری؟ بہٕ آسہٕ گری۔ پگاہ 5 بجے ووتُس بہٕ، تہٕ کیٛاہ چھِ اَتھ وَنان، رۄپیَس 500 دِکھے، کیٛازِ بہٕ دِمَے 500 تور یُن، تَتہِ لَگہِ نا کِراے۔ اکھ چیٖز اوس نا، ٹوٹھ چھُکھ تھوٚمُت سڑکہِ پٮ۪ٹھ بیڈ ہٮ۪تھ، بِستر ہٮ۪تھ۔ وَلہٕ، یہِ چھِ سختی، سختی۔ رۄپیَس 25,000 دِتہٕ ہا تہِ۔ بہٕ ووٚتھ راتھ نہٕ میانہِ خۄدایا، یہِ گوٚوا چکرس نیرُن۔ ییٚتہِ ہوٗن کران ٹاو، مےٚ چھُ گژھان پھرٛٹھ، یا بہٕ ہا وَسہٕ گرے، بہٕ ہا چھُس اندر کَنَے سیف۔ نہ میانہِ خۄدایا، ییٖژ فین فالوئنگ آسہِ نہٕ کٲنٛسہِ، ییٖژ مےٚ چھِ، مےٚ چھِ قرضہٕ فالوئنگ۔ میانہِ خٲطرٕ چھُ بہتر تہٕ افضل گری بِہُن، کمرٕ ترٛوپُن، ترٛاوٕنۍ نِندٕر۔ Good morning. خۄدایا، خواب منٛز تہِ چھُ یِوان قرض دار۔ السلام علیکم۔ وعلیکم السلام۔ ؤتھِو۔ ژیر گوٚو۔ أسۍ آے پتہٕ کالس سٲری یوٗرۍ۔ خۄدایا، یِتھی مارنِنگ واک کرناوُکھ سٲری۔ أسۍ آے پتہٕ ژور ژور نفر چھِ مےٚ تُلنہِ یِوان۔ أسۍ آے پتہٕ کالس سٲری زٕ راتس یوٗرۍ، یِمو دوٚپُکھ، اَسہِ تہِ دوٚپُن پگاہ صُبحن تام رُکِو۔ اس لیے دِمو أسۍ آز دۄہ ژےٚ سۭتۍ، تہٕ اَسہِ وال ژٕ پنٕنۍ بیٚیہِ اوسُکھ نا ژٕ بار بار ونان کارٕبارس منٛز پونٛسہٕ، اَسہِ دوٚپ أسۍ وٕچھو ژٕ کیٛاہ کران دۄہس دربٕدٔری تہٕ راتس کتہِ یِکھ۔ نہ، پونٛسہٕ وٲتۍ ایٚکچُؤلی۔ یا وٲتۍ؟ پونٛسہٕ وٲتۍ۔ کٔژِ بجہِ؟ پونٛسہٕ وٲتۍ کالہٕ 12:30۔ ژےٚ کِتھ پٲٹھۍ لٔجی؟ ترٛاو تیٚلہِ، نسا ژےٚ کتھ چھے ڈِٹیل پرٛژھٕنۍ، ژٕ چھُکھ خۄشِک۔ ترٛاو تیٚلہِ۔ ترٛاو، ترٛاو گۄڈٕ مےٚ، کیٛازِ مےٚ دیُت جان اکھ ٹوٹھ موٗد۔ ٹوٹھے گُزریو، ادٕ کیٛاہ، ٹوٹھ گُزریو نا۔ یہِ آو نہٕ تورٕ خبرِ۔ وۄنۍ کرو ژوٗرمہِ کرو ژےٚ سۭتۍ، سمجھے؟ نہ، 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 قرضہٕ دِ، پونٛسہٕ دِ۔ تھاو ییٚمِس کلام اللہ تھاوُس، دَپُس کیٛاہ ووٚننی، دَپُس کیٛاہ ووٚننی راتھ؟ ییٚلہِ مےٚ ووٚن پونٛسہٕ دِ، دَپُس کیٛاہ ووٚننی؟ کیٛاہ ووٚننے؟ لگہِ أمِس ووٚتھ تہِ وَنان مُمبرا، یہِ ژےٚ پَے چھے۔ نو، مےٚ تہِ ووٚنُن تی، ہُمِس تہِ آسن ووٚنمُت۔ اہن، مےٚ تہِ سیم سٹوری۔ ووٚن مےٚ نہ پگاہ۔ اوا۔ اَدٕ تیٚلہِ کَتھ چھُو تۄہہِ سُہ أسۍ ہے پگہٕے چھِ اکھ شریٖف اِنسان کوٚروٕ تۄہہِ تنگ۔ بہٕ ژَلَے ژَٹَن کُن ماز، پونٛسہٕ مۄکلاو۔ پونٛسہٕ رٔٹۍ تھا۔ بوز ژٕ، پونٛسہٕ رٔٹۍ مےٚ کالہٕ 12 بجے آیہِ مےٚ ہتا میسیج۔ دوٚپمَے سٲنۍ رٔٹۍ تھا۔ بوز ژٕ، کالہٕ 12 بجے آیہِ مےٚ میسیج، 12.5 لچھ رۄپیہِ ہسا گٔے چٲنِس اکاونٹس منٛز۔ خۄش مہٕ گژھ۔ Deposit, deposit. ژےٚ نَے فونٕے چھُ، یِم کَتھ آیہِ؟ اَدٕ کیٛازِ چھُنہٕ بیکلا، یہِ چھُنہ۔ تہٕ 12.5 لچھ رۄپیہِ گوٚو چٲنِس یَتھ منٛز ڈِپازِٹ۔ واہ، واہ، واہ۔ ژوٚٹ مےٚ تَتھ منٛز ییٚمہِ سُنٛد 1.5 لچھ۔ تہٕ ییٚمہِ سُنٛد چھِ 75,000 کینٛہہ تہٕ لچھ۔ 50۔ چون چھُ مےٚ، ژےٚ وَنیٛاکھ 50، 50، مےٚ 50۔ تہٕ کوٚر مےٚ اَتھ جمع پوٗنٛجی تہٕ لگ بگ چھِ یِم سَمان 2.5 لچھ۔ اَوا، اَوا، اَوا۔ 12.5 لچھ۔ اَوا۔ پَتہٕ ہُرے مےٚ تَتہِ 10 لچھ پانَس۔ تہٕ پَتہٕ گوٚو پَہر کھنٛڈ، بہٕ گوٚوُس ہُشار، سُہ اوس مےٚ خراب۔ بہٕ وَنہٕ وۄنۍ کَتھ مُصیٖبتَس لَگہِ اِنسان۔ او، بہٕ نا مانَے۔ گٲنٛٹَس دِتِتھ پونٛسہٕ حِساب۔ مۄکلاو۔ پونٛسہٕ گٲنٛٹہٕ گوٚو ییٚمِس۔ ہے، آز گٔیَس لاسٹ وارنِنگ۔ آز گٔے لاسٹ وارنِنگ۔ ہے، یَپٲرۍ۔ آز گٔے لاسٹ وارنِنگ۔ لگے ؤنِتھ، ٲسی پگاہ پونٛسہٕ، 900۔ ٹھیٖک، ٲسی نہٕ۔ تہٕ پگاہ حظ ترٛاوہو أسۍ لگے یَتھ جایہِ کُلُف۔ پگاہ تھٲیزِ انتظام ٹایٹ۔ ؤتھۍ سا، ہے، ؤتھۍ سا۔ شبیر احمد، اکھ کتھ چھے نا۔ اگر نہٕ ییٚمۍ دِتی، أسۍ رٹو أمۍ سۭتۍ، تِکیٛازِ ذمہٕ وٲری رٔٹ وۄنۍ أمی۔ ہتو أمِس کوٚت رٹکھ ژٕ؟ کر کٲم، پگاہ أنۍ زٮ۪ن ٹوٹھ تہِ سۭتۍ۔ نو ٹوٹھے موت، بہٕ کتھ انن ٹوٹھ سۭتۍ؟ ہتے گُلہٕ چُمنہِ، اگر نہٕ پگاہ أسۍ یہِ پھاٹناوہے چُمٕے، ؤتھِو۔ پتہٕ لگیو وۄنۍ یِمو أسۍ۔ ؤتھِو سا، ؤتھِو۔ ژنٛڈان ژنٛڈان لاینس، مےٚ چھُ مزٕ یِوان۔ اَتھ چھُ لگیو وسان دادس، وۄنۍ چھُس نہٕ بہٕ ونان زبٲنۍ۔ اَدٕ وَن ژٕ نا، یِمن چھِ اَسہِ کھَش کران۔ روحٲنی چھُس ژےٚ بہٕ ماینس کران۔ ییٚلہِ ماینس چھُ کران، بہٕ کرس ژٕے ماینس۔ پگاہ تھٲیزِ پونٛسہٕ۔ بوٗز سا؟ تُل ژٕ، تَتہِ روٗدی رۄپیَس 500، یِم راتھ چھِ دِتمٕتۍ۔ گۄڈٕ وٕچھِ ہا بہٕ، مےٚ تنخواہ مےٚ روٚٹ تہٕ کیٛاہ روٚٹ؟ 5، 5 10، 5 15، 5 20 تہٕ 5 گٔے 25، 25 تہٕ 5 گٔے 30۔ رۄپیَس 3000 رٔٹۍ مےٚ صُبحن پٮ۪ٹھ یِمنٕے۔ بیٚیہِ وَنان لُکھ، ژٕ کیٛاہ بِزنِس چھُس کران؟ تہٕ اَمہِ کھۄتہٕ کیٛاہ بِزنِس؟ اَکھ یِمنٕے قرضہٕ، بیٚیہِ دِوان یِمَے پَنُن فنٛڈ پَکناوان۔ بٔے اَصٕل بلاک وول چھُس۔